آ، ییٚمہِ ساتہٕ تٔمۍ وۄٹھ ترٛٲو، أسۍ ٲسۍ أتنَسٕے، أسۍ چھِ گاڈٕ ماران بِسلاے سۭتۍ۔ أسۍ ٲسۍ، مطلب، تقریٖباً ٲسۍ أسۍ 30 گز دوٗر، ییٚمہِ ساتہٕ تٔمۍ وۄٹھ ترٛٲو۔ تٔمۍ کھول اَکھ، یُس تہِ زانان روٚب، دٔچھُن اَتھٕ اوسا کِنہٕ کھووُر اَتھٕ اوس، یوٚتام کھولُن کَلہٕ۔ بَس یِژ کَن۔ أسۍ گٔیے برونٛٹھ، مگر سُہ وٲج أمۍ ژٔکرِ تَلہٕ۔ یہِ چھُ زانان رۄب الکریٖم، سُہ دٔچھُن آسہِ ہا، کھووُر آسہِ ہا، ہیوٚر کُن آسہِ ہا، بۄن آسہِ ہا ؤژھمٕژ۔ یہِ چھُ بَس رۄب۔ یوٗتاہ دوٗر۔ أمۍ کٔر أمِس نُے، أمۍ کھٲج زنٛگ دوٚیِم۔ أمۍ ییٚلہِ دوٚیِم زنٛگ کھٲج، یہِ پَچے بیٚنہِ برٛونٛہہ، أمۍ تُج وۄٹھ ترٛٲوٕن یَتھ شَکھ کٔرِتھ۔ أمِس اوس آمُت جانہِ مالَس۔ أمِس اوس آمُت جانہِ مالَس۔ یہِ ٲسٕم کَلہٕ دادِ سۭتۍ گٔمٕژ ختم۔ میٛانہِ کورے، میٛٲنۍ کوٗر چھَنَے تَر سۄ کوٗر۔ یِتھ کٔنۍ حظ چھِ لوٗکھ اِنتظارَس منٛز۔ آے میٛٲنۍ کوٗرے۔ بہٕ کَرٕ۔ علاج اوس أمِس چلان ٹھیٖک؟ علاج اوس أمِس ڈاکٹر عرفانن سٹاٹس۔ پتہٕ کٔر تٔمۍ ریفر یہِ صوٚوُر۔ صوٚوُر چھِ أسۍ فی رٮ۪تہٕ نِوان۔ فی رٮ۪تہٕ چھِ تِم دِوان اکھ اکھ قٕسٕم دوا، high dose, high dose, high dose. أسۍ چھِ وَنان، پتہٕ زٲج أمۍ دواہن۔ أمِس آو جانہِ منس پٮ۪ٹھ یہِ ووٚژھ۔ بس۔ اَمہِ دۄہ کیٛاہ دٔلیٖل گٔے أمِس؟ اَمہِ دۄہ؟ اَمہِ دۄہ ٲس یہِ میٛانہِ گرِ۔ اَمہِ دۄہ کٔر أمۍ کٲم، یہِ چھِ گژھان، أمِس چھِ کران میادس دود۔ یہِ چھِ وسان ژٔنٛدٕروار، ہُہ پٔتِم ژٔنٛدٕروار۔ أمِس کوٚرُن میادس دود، یہِ تُج مےٚ، أمِس لاگنوو مےٚ گُلکوز۔ أمِس آیہِ فرق، دوٚپُن، "مٔمی"، أتھۍ سۭتۍ گٔے أمِس لرن۔ اَتھ تُج یہِ تہٕ نی أسۍ ڈاکٹر عرفانس نِش دوٚیمہِ لٹہِ، چھِ لاسٹ، گۄڈٕ نی یہِ صوٚوُر، پتہٕ نی أسۍ بیٚیہِ عرفانس نِش۔ تٔمۍ ووٚن، دوٚپُن، "کینٛہہ چھُنہٕ پرواے"، دیُت أمۍ دوا اکھ، أمِس بیوٗٹھ زہریا۔ أمِس دوٚپ، آرامُک دوا اوسا کیٛاہ؟ أمِس بیوٗٹھ دٮ۪ماغ۔ راتھ کٔر أمۍ کٲم لاسٹَس، یا یہِ ٲس پِترٕ سُنٛد گٔمٕژ۔ اورٕ آیہِ أمۍ أنِس سۭتۍ۔ دوٚپُن، "مٔمی، مےٚ دِ چاے۔" أمِس پھِر مےٚ نُن چاے کَپ، أمۍ چیوٚو یہِ۔ دوٚپُن، "مٔمی، دِ ترٛیشہِ گِلاس۔" بہٕ چھَس ترٛیشہِ گِلاس تُلان، چھَس برٛونٛہہ کَنہِ تھاوان، أمۍ کوٚڑ دوا پھوٚل، أمۍ کھیوٚو۔ یہِ چھِ وَنان، "مٔمی، مےٚ اوٚن اَکُے پَتہٕ، مےٚ ٲسۍ پونٛسہٕ کَمٕے۔" مےٚ دوٚپمَس، "لٔجی موج، بہٕ اَنناوَے ژےٚ ڈَبَے، کھےٚ ژٕ حال، ژےٚ چھِ وٕنہِ پانٛژَن دۄہَن کھیوٚن۔" أمۍ کھیوٚو یہِ دوا پھوٚل تہٕ دوٚپُن، "ژٕ کوٚت گژھکھ؟" مےٚ دوٚپُس، "بہٕ گژھٕ أمِس بٔڑی ہوٚتام سۭتۍ۔" بہٕ چھَس نیران، یہِ چھِ مےٚ پَتَے درٛامٕژ۔ بہٕ آیَس اورٕ، مےٚ ووٚن بَجِس نِچ، مےٚ دوٚپمَس، "سۄنا، بیٚنہِ کوٚت گٔیی؟" دوٚپُن، "مٔمی، سُہ درٛاے ژےٚ پَتَے۔" مےٚ چھُنہ ذہنَس منٛز، مےٚ چھُ ڈاکٹرو ووٚنمُت، أمِس ٲسۍزیو ہٮ۪س تھاوان، شرٛاکہِ، ہیٖٹرَس، کُنہِ تہِ چیٖزَس خطرناک چھُ۔ مےٚ کٔر کٲم، بہٕ یِہوٚے درٛایَس پوٚت کھورے تہٕ اَتہِ وُچھ دُکاندار، مےٚ دوٚپُس، "یَپٲرۍ ما زاے سہرِن جان؟" دوٚپُن، "آ۔" تٔمۍ کٔر مےٚ سلام، سُہ درٛاے یَپٲرۍ۔ بہٕ چھَس سیوٚدُے پَکان، بہٕ وٲژٕس کٔدلَس یورٕ کَنہِ۔ اَتہِ چھِ اورٕ زٔنۍ اَکھ پَکان، أمۍ ووٚن، "تہٕ ژٕ کیٛاہ ژھانٛڈان؟" دوٚپُن، "بہٕ چھَس ژھانٛڈان سہرِن جان، مےٚ گٔے سیٖرت جان خبر کوٚت۔" دوٚپُن، "سُہ چھِ ہۄکہِ کٔدلَس پٮ۪ٹھ۔" بہٕ چھَس پَکان، مےٚ وَژھ نہٕ زنٛگہٕ، مےٚ چھِ بٔڑٕچ نِچ، یہِ چھِ وۄڈ نٔنۍ کھۄرنہٕ وۄرٕ، دوٚپ، "مٔمی، ہۄکہِ سہرِن جان کٔدلَس پٮ۪ٹھ، أمۍ چھِ تھپھ کٔرمٕژ۔" أمۍ وُچھ بیٚنہِ یوٗتاہ دوٗر۔ أمۍ کٔر أمِس نُے، أمۍ کھٲج زنٛگ دوٚیِم۔ أمۍ ییٚلہِ دوٚیِم زنٛگ کھٲج، یہِ پَچے بیٚنہِ برٛونٛہہ، أمۍ تُج وۄٹھ ترٛٲوٕن یَتھ شَکھ کٔرِتھ۔ أمِس اوس آمُت جانہِ مالَس۔ أمِس اوس آمُت جانہِ مالَس۔ یہِ ٲسٕم کَلہٕ دادِ سۭتۍ گٔمٕژ ختم۔ میٛانہِ کورے، میٛٲنۍ کوٗر چھَنَے تَر سکوٗل آمٕژ۔ تَلہٕ حظ وٕچھِو، کۭژاہ وٮ۪س چھَس آمٕژ میٛٲنۍ کوٗرِ۔ موج لٔجے کِتاب مےٚ ڈۄجہِ۔ موج ٲس پیاران، دَپان، مرن مرن تہِ دیُتنم نہٕ دیٖدارٕے۔ موج گُزاے زاران، ترٛایہِ میٛانہِ خۄدایہِ، دَپان، مےٚ ہٲیتو کورِ ہٕنٛز لاش۔ وٕنکٮ۪ن حظ چھِ کمر پھُٹمُت کٔشیٖر میٛانہِ خۄدایہِ۔ اَدٕ حظ چھِ سٲنۍ گۄناہ حظ بارو دِوان۔ ماجہِ آس ودان ودان سٲریو گاش۔ دَپان بہٕ تہِ کرٕ مرن مرن کورِ ہُنٛد دیٖدار۔ آ میٛانہِ خۄدایہِ، تٔمِس میٛانہِ بیٚنہِ آسہِ نا موج پیاران، از میلتن تٔمِس بیٚنہِ ہٕنٛز لاش۔ خۄدایا، چھے پاے بوٚڑ نبی انن وسیٖل، تٔمِس کورِ ہٕنٛز لاش میلتن واپس۔ موج کُس حظ آرام ترٛایہِ، مول کُس آرام ترٛایہِ۔ تہٕ ییٚمِس مٲلِس ارمانن پٮ۪ٹھ ارمان روٗدُس، ییٚمِس ماجہِ ارمانن پٮ۪ٹھ ارمان روٗد، دَپان ہے مرنُے اوسُم مول، دَپان بہٕ حظ کرٕ۔ خانہٕ۔ دَس توتہِ ٲسٕس قبرِ وٕچھان، مگر خدایا، تٔمۍ مٲلِس یہِ داغ روٗد عرشہِ والہِ آگہٕ، تٔمِس سانہِ بیٚنہِ ہٕنٛز لاش یِن واپس۔ خدایا، تٔمِس سانہِ بیٚنہِ ہٕنٛز لاش یِن واپس۔ تٔمۍ حض ترٛٲو غریٖبی ہٕنٛدِ سبب دٔریاوس پان۔ عظمت والہِ خدایا، یۄس زن پتھ کُن دردٕ دِل تہٕ شفیق تہٕ رفیق موے ترٛٲوٕن، تٔمِس ماجہِ کر صبرِ جمیٖل عطا۔ اے کریٖما، یتھ صبرس، اے کریٖما، یتھ صبرس قرآنس منٛز ونان، وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه۔ اے کریٖما، تٔمِس سانہِ ماجہِ کٔرۍزِ صبرِ جمیٖل عطا۔ رۄبا، صبرس کٔرۍزٮ۪س رٕژ مزوٗرۍ عطا۔ عظمت والہِ خدایا، سۄ سٲنۍ موج کٔرۍزٮ۪ن آباد۔ کریٖم رۄبا، یۄس سٲنۍ بیٚنہِ درٛایہِ ییٚمہِ دُنیا، غریٖق رحمت کٔرۍزٮ۪ن۔ رۄبا، غریٖبن کاس غریٖبی۔ ہا میانہِ خدایا، از کاس غریٖبن غریٖبی۔ کۭتیاہ غریٖب ٲسن پیاران میانہِ خدایا۔ از مُلکہِ کشمیٖر کٮ۪ن غریٖبن کاس غریٖبی۔ یِمن نہٕ چوٗلہٕ زالنس سُمبتھ کینٛہہ میانہِ خدایا۔ تِمن غریٖبن آز چھُ کمر پھُٹرومُت غریٖبی۔ دم پٔٹۍ آز کٔمِتۍ غریٖب میانہِ خدایہِ۔ پیاران آسن کرِ نہٕ کانٛہہ آلو۔ دس دُنیہٕکۍ مال والٮ۪ن ہے دِل گوٚمُت سیاہ میانہِ خدایہِ۔ یِمن حض چھُ مالن پردٕ تھوٚمُت میانہِ خدایہِ۔ أسۍ حض چھِ ژےٚ منٛگن وٲلۍ میانہِ خدایہِ۔ از کر گٔے دٔریاوَن، سمندرن، کۄلن، نہرن، جنگلن، دیہاتن، مساجدن، خانقاہن اوس ژھانڈان۔ سُہ لوٚبُن لاسٹس ماجہِ ہٕنٛدِ پاسہِ وقت دۄیہِ خٲرٕ سۭتۍ۔ بیٚیہِ چھِ کینٛہہ لیکھان، أمِس ہسا ووٚن وٲلدن، مےٚ رَٹ کلس تل نٔر۔ ییٚلہِ أمۍ نٔر تھٲو، تس آو آرام۔ ییٚمِس تھٔج نٔر، ییٖژ تھٔج گوٚو برداشت نٮ۪بر۔ فرماوان، أمۍ پوٚر سورہ اخلاصُک وظیفہٕ امہِ خٲطرٕ کہِ مےٚ گژھِ نٔر گژھٕنۍ معذوٗر، مگر ماجہِ ہٕنٛدِ کلہٕ تل گژھِ نہٕ نٮ۪بر کڑُن کینٛہہ۔ کُس مول موج چھُ وٕنکیٚس خۄش؟ کۄس خاندارِنۍ چھِ خاندارس تہٕ کُس خاندار چھُ خاندارنہِ خۄش؟ کُس عیال چھُ مٲلِس ماجہِ تہٕ کُس مول موج چھُ عیالس خۄش؟ کُس ہمسایہِ چھُ ہمسایس خۄش؟ حضور علیہ الصلوۃ والسلام فرموس، "ہیو واپس یہِ، ییٖژ کیٛازِ چھے بامبر؟" عرض کوٚرُن، "آقا، تُہۍ چھِو پانہٕ زانان نیٚچوِ سُنٛد دود کیٛاہ چھُ آسان۔" فرمونس، "ییٚلہِ حض ژٕ توٚتن واتکھ، یُتھ نہ تٔمِس ونکھ، ہو میانہِ نیٚچویا، ہو میانہِ گوٚبرا، یُتھ نہ تٔمِس بوسہٕ کرکھ، میٖٹھۍ کرکھ۔" یہِ چھُ ہُہ انگریز لیکھان، مےٚ کیٛازِ اوٚن ایمان؟ أمۍ کوٚر عرض، آقا کیٛازِ؟ فرمونس، تتٮ۪ن ما آسہِ شُریو منٛز کانٛہہ یتیٖم؟ تتٮ۪ن ما آسہِ شُریو منٛز کانٛہہ؟ ییٚلہِ ژٕ أمِس ونو، گوٚبرو، أمِس یتیٖمس ما پھٕٹہِ دِل سونیا، اگر مےٚ تہِ آسہِ ہا مول، مےٚ تہِ ونہِ ہا گوٚبرو۔ تمے چھُ شریعتس منٛز مونڈ خاتوٗنہِ تھی پننہِ خاندارنہِ قدر کرٕنۍ شریعتن منع۔ خاندارنہِ مصبر لول مونڈ خاتوٗنہِ تھی۔ کُس اسلام چھِ أسۍ ونان؟ کُس دیٖن چھِ أسۍ ونان؟ کُس قرآن چھِ أسۍ ونان؟ انسٲنیتی روٗز نہٕ انسان کلن منٛز۔ اکھ جنگل گوٚو ییٚتہِ کھرسہٕ تیندوا، ہاپُت، حملن پٮ۪ٹھ حملہٕ اکھ أکِس جانورن، سُہ گوٚو وحشی جانورن ہُنٛد جنگل۔ بیٛاکھ جنگل گوٚو یہِ انسانن ہُنٛد جنگل۔ أسۍ چھِ وَنان انسانن ہُنٛد جنگل۔ یہِ چھُنہٕ شہر کینٛہہ، یہِ چھُنہٕ گام کینٛہہ، یہِ چھُنہٕ کٔشیٖر کینٛہہ، یہِ چھُنہٕ ریاست کینٛہہ، یہِ چھُ انسانن ہُنٛد جنگل۔ یُس سرکٲرۍ مُلٲزِم دوٚیمہِ سٹوری پٮ۪ٹھ یا ترٛیٚیمہِ سٹوری پٮ۪ٹھ سرکٲرۍ بلڈنگ منٛز جوان ونہِ سفید ریشس کاغذس کرے بہٕ دستخط، بۄنہٕ کھال لیپٹن چایہِ کپ۔ تتھ کٔشیٖرِ منٛز چھُوا تُہۍ آزٲدی ژھانڈان؟ مخدومی صٲب گُستٲخی معاف، بہٕ ما غلط ونان؟ گُستٲخی معاف۔ یتھ معاشرس منٛز رشتہٕ یی کرنہٕ تہٕ عونک یی لاگنہٕ دُنیہٕچ، دُنیا دٲری وٕچھِتھ یی رشتہٕ کرنہٕ۔ یتھ معاشرس منٛز دوستان یی بڑاونہٕ امیرس سۭتۍ، غریب رشتہٕ دارس سۭتۍ یی رشتہٕ ژٹنہٕ۔ تتھ معاشرس ونہٕ بہٕ یی، یہِ چھُ انسانن ہُنٛد جنگل۔ انسانن ہُنٛد جنگل۔ یُس مےٚ یہِ ووٚنمو نا، دوٚیمہِ یا ترٛیٚیمہِ پورٕ پٮ۪ٹھ سفید ریشس ونُن بۄنہٕ کھال، یہ ہوا ہے، یہِ گوٚو جناب۔ یُس اوترٕ بچہِ مورُکھ کمہِ تانۍ جایہِ، سُہ آو مودی تٔمِس گرٕ مارنہِ۔ سُہ کٔمۍ مور؟ کٲشی۔ یُس اوترٕ ؤری گوٚوا کِنہٕ کوٗتاہ تام وقت گوٚو، ییٚتہِ کُے راول پورِ کُے جوان دوستو گاڑِ منٛزٕے مور۔ مےٚ ما غلط یاد؟ تٔمِس آوا کانٛہہ بی جے پی یُک منسٹر مارنہِ؟ سُہ کٔمۍ مور؟ بیٚیہِ دوستن۔ یہِ اَسہِ وٕنیُک تام بوٗز، حقیٖقت چھُ رب العزت زانان۔ اکھ تفسیٖر چھِ البحر المحیط، اتھ منٛز چھُ درج سعید بن جبیر رحمہ اللہ۔ سعید بن جبیر کریومو اوترٕ عرض، یُس نماز اوس پران تہٕ سُہ ٲسۍ پٔتۍ کِنۍ رٲچھ روزان۔ اوترٕ کریومو عرض، یُس کھوژِ، تس ہا کھوژِ۔ ادٕ کون؟ ییٚلہِ سٲنِس سُلطانِ کشمیٖرس بادشاہن زیادٕ سختی أنۍ، سُلطانِ کشمیٖر آو جلالس منٛز، فرمونس، "ڈوٚمب اَنَے نٮ۪بر کٔڑِتھ۔" پتہٕ ییٚلہِ تٔمِس برابر توٚت پٮ۪ٹھ وٲژ حالت، تٔمۍ سوزیو بیٖروٗ نیٚچوٗ، سُلطان بیوٗٹھ بیٖروٗ۔ دوٚپنس، "وۄنۍ دِتہٕ معٲفی۔" أمۍ دوٚپُس، "تیٖر ہے چھُ کوٚڑمُت مےٚ، تیٖر چھُ لوٚگمُت۔" چھُ مہرِ اولیاء، مہرِ الہی، چھُ قہرِ اولیاء۔ یاد تھٲیزیو بُزرگو، اگر دُنہِکِس ساروی کھۄتہٕ ٹاپ ایٹم بمس ستٲیِو نا، بوٗزوا؟ سہل چھُ، سہل چھُ، دُنیا وٕڑِ، مگر مٔتِس گژھِ نہٕ ستاوُن کینٛہہ۔ اگر نہٕ أمِس مٔتِس کِہیٖنۍ آسہِ، کِہیٖنۍ نہ حظ، عمل نہٕ، کانٛہہ چیٖزٕے آسٮ۪س نہٕ، مگر کِہیٖنۍ آسنہٕ باوجوٗد چھُ آسان أمۍ دُنیا تُلمُت میٚڈ کٔرِتھ ییٚمہِ دِلہٕ منٛز تہٕ نٮ۪بر ژوٚلمُت دٲرِتھ۔ تھۄکھ آسان دُنیاہَس لٲگمٕژ، لَتھ لگٲومٕژ دُنیاہَس۔ ییٚلہِ دِلہٕ منٛز نٮ۪بر آو نا کرنہٕ دُنیا، پتہٕ چھُنہٕ پرواے۔ مےٚ ووٚن دۄن جاین یہِ، وٕنکیٚس وَنہٕ ترٛیٚیِمہِ جایہِ۔ عبدالرؤوف مناوی مصرٕکۍ عٲلِم، یِمو چھُ جامع صغیرس کوٚرمُت شرح، فیض القدیر، تٔتھۍ منٛز پوٚر مےٚ۔ فرماوان، قال الغزالی، امام غزالیَن فرمو، ان عیسیٰ ابن مریم مر برجل نائم، عیسیٰ علیہ السلامن نیوٗ أکِس شخصس کِنۍ تشریف، سُہ شخص اوس شۄنٛگِتھ۔ عیسیٰ علیہ السلامن فرمونس، فقال قم فاذکر اللہ، او وۄتھٕ تھوٚد، کرنُکھ پنُن خۄداے یاد۔ یہِ چھا دُنیا شۄنٛگنٕچ جاے، رووُے کیٛاہ ہو؟ یہِ ووٚتھ واپس، دوٚپنس، قال ما ترید منی؟ حضرت، وۄنۍ کیٛاہ غرض چھُے ژےٚ مےٚ نِش؟ حضرت، ژےٚ کیٛاہ مقصد وۄنۍ مےٚ نِش؟ حضرت، ژےٚ کیٛاہ کٲم وۄنۍ مےٚ نِش؟ ترکت الدنیا لأہلہا۔ مےٚ چھُ یہِ دُنیا ترٛوومُت دُنیا دارن خٲطرٕ۔ مےٚ چھُ یہِ دُنیا ترٛوومُت کمن خٲطرٕ؟ واپس وٕچھ عیسیٰ روح اللہ علیہ السلامن کیٛاہ فرمونس، فرمونس، نم اذن یا حبیبی نم۔ فرمونس، ییٚلہِ ژےٚ دِلہٕ منٛز چھُ دُنیا کوٚڑمُت نٮ۪بر۔ فرمونس، شۄنٛگہٕ تیٚلہِ میانہِ یارا، شۄنٛگہٕ، ژےٚ کیٛاہ پرواے چھُے تیٚلہِ؟ شۄنٛگہٕ تیٚلہِ میانہِ یارا۔ یِمو چھُ آسان ییٚتہِ تھوٚومُت دُنیا کٔرِتھ نٮ۪بر۔ نہ چھُ أمِس گاڑِ ہُنٛدُے تمع، نہ بنگلُکُے تمع، نہ مالکُے تہٕ نہ دولتکُے۔ کیازِ یار دود آسی یس سر سُے دِیے، وارٕ وارَے جانہٕ جگر سُے دِیے۔ یُس پنُن سر دِنہِ درٛاو، تٔمِس کیٛاہ کرُن رۄپیَن 10؟ تَلہٕ کتھ کٔرِو۔ جوانو، پوٚز ؤنۍزیو، ییٚلہِ تُہۍ ہمسایس چھِو وٕچھان تھٔز گٲڑۍ، چھُو نا ونان مےٚ تہِ گٔژھ آسٕنۍ؟ اَپُز مہٕ ؤنِو، پوٚز ؤنِو۔ ییٚلہِ ژٕ ہمسایس چھُکھ وٕچھان بوٚڑ پہن بنگلہ، چھُکھ نا دپان مےٚ تہِ گوٚژھ آسُن؟ یِہوٚے تہِ گٔے دُنیہٕچ لالٕچ، اتھ کیٛاہ گٔے؟ کوٗشِش کر تیُتُے کماونٕچ یوٗت ژےٚ ضروٗرت لگی، سُہ تہِ حلال وتہِ، سُہ تہِ کیٛاہ بنی؟ عبادت۔ ژھانٛڈ مہٕ دُنیا، دِلس منٛز مہٕ تھاو دُنیا۔ حب الدنیا رأس کل خطیئة۔ فرماوان تاجدارِ کائنات علیہ الصلوۃ والسلام، دُنیہُک محبت چھُ پرٛٮ۪تھ کُنہِ گۄناہس جڑ۔ ییٚلہِ یہِ دُنیہُک محبت چھُ مُلٲزمس، تیٚلہِ چھُ یہِ رِشوت رٹان۔ ییٚلہِ یہِ دُنیہُک محبت چھُ آفیسرس، تیٚلہِ چھُ یہِ قونوٗنس خلاف ورزی کران۔ ییٚلہِ یہِ دُنیہُک محبت چھُ، تیٚلہِ چھُ دُنیاہس منٛز یہِ گۄناہن ہُنٛد بازر گرم۔ دُنیہُک محبت ییٚمِس آسہِ، یہِ چھُ قتل کرنہٕ خٲطرٕ تہِ تیار، أمِس گژھِ مال آسُن۔ یِتھ پٲٹھۍ شرابس چھُ نشہٕ۔ سنو، اللہ کے عزت کی قسم کھا کر کہتا ہوں، اللہ کے عزت کی قسم کھا کر کہتا ہوں، شرابس چھُنہٕ تیوٗت نشہٕ کینٛہہ۔ شرابس چھُنہٕ تیوٗت نشہٕ کینٛہہ میانہِ بایا، یوٗت دُنیہکِس محبتس چھُ نشہٕ۔ شرابس چھُنہٕ تیوٗت نشہٕ، دُنیہکِس محبتس چھُ نشہٕ۔ بہٕ تہِ چھُس جوانٕے، بہٕ چھُس 32 وُہُر، 33 منٛز چھُس چلان، نومبرس منٛز گژھِ 33 وُہُر، انشاءاللہ۔ بہٕ تہِ چھُس جوانٕے۔ حمد، حمد، حمد۔ کتٮ۪ن ٲس سۄ زبان؟ بہٕ تہِ چھُس جوانٕے۔ میں نے آپ کو کہا نا، کئی پروگرامز میں میں نے آپ کو کہا، میرے پاس آؤ، میرے پاس بیٹھو، بھائی سمجھ کر، دوست سمجھ کر، یار سمجھ کر، اور میری لائف ہسٹری سنو، اندر والی بات سنو، کہاں سے اٹھا ہوں، کہاں بیٹھا ہوں، کیا کیا ہے، کیا کر رہا ہوں۔